معزز ناظرین السلام علیکم کرشی درشن یعنی زرعی منظر نامک لائیو فون ان پروگرام ہے تہس خدمت مز حاضر دوستو تہ پتہ کہ منس ونکس بڑس اکس رقبس پہ مختلف سبزین ہن کاشت کرنا تو اس سبزی ونکس یہ کاشت کرن ذریعہ معاش بنیومت یعنی یہ کمرشل ایکٹیویٹی بنیم تاز ساس بدین لوکن ونکس امہ سیکٹر پہ روزگار حاصل سپدان کی سبزی تیار کران کی پتہ یہ سبزی کنان تو بازرن تان واتن مگر ات سی وچان کہ دوست ونکس شوق سان گام شہر گھر وار نظر گسان یعنی اگر بوڑ بار مکان تس انسانس معمولی اگر زمین چمن اخ زن امس نفرس اویلیبل یہ ات مز سبزی وون کوشش کران یوتھ یوت نیک بلکہ وچان کہ نو تصور کہ گملن من لکن لکن ٹوکرن من ونکس سبزی کاشت کرنے تو ازکس پروگرامس مز کرو ات موضوع پہ کت چونکہ سونت کال ونکس چلان گہما گہمی سے ثواپر نظر گسان کی زمیندار کل وان تو ونکس تم تم زن نہل پھران ہاٹ بیڈو منچ نہل کڑان یہ لاگان پن ڈورن من یا دوس ونکس مختلف قسم ہند بیل لگان تاکہ کینچن دہن مز گھس تم معیری نہل تیار کم کم سبزی ہیکو ونکس لگت کم بیل ہیکو لگت ہائبرڈک کیا رول ات مز ات موضوع پہ کرو آج پنس پروگرامس مز کت تس مدھو آز کرم پنس پروگرامس مز ڈاکٹر آسمہ امین جی یم کے وی کے سری نگرس مز بحثیتی سبجیکٹ میٹر سپیشلسٹ پن فرائض انجام دیوان چونکہ یہ لائیو فون ان پروگرام تھی ہوں براہ راست سوال کرت ڈاکٹر صاحب دن تک جواب سن فون نمبر ات تہس ٹی وی سکرینس بند کنت کھسان مگر اخ گزارش کرو کہ یم وقت تھی اس کال کرو فون کرو پنہ ٹیلی ویژن شٹچ آواز گھر پور پہ بند کریں یا ہنا لوت پہن کریں زن تہ سوال بوزت ہیکو اس روز تہذن فون کالن ہند انتظار ڈاکٹر صاحب السلام علیکم ڈاکٹر صاحب ابتدا مجھے یہ زان کہ چونکہ سون ونکس چلان ونکس بڑ بار سان زمیندار سہ گو سبزی نہل کی پھران تو کی نو بیول لگان کم کم سبزی نہل ہیکو ونکس لگت یا بیول لگت یوتامت ونک تعلق کہ ونکس آس پالی ہاؤسن مز یا ہاٹ بیٹن مز نہل گمس تیار ات مزہ ٹماٹرز وانگن مرژانگن شملہ مرچ ال کل لہر کل ونکس تیار یا ہاک مونج نہل ساری ونکس تیار ہیکو اگر اس باسان کہ یہ سانی نہل یہ واتراونس لائق اس ہیکو یہ ونکس واترائت واتراونس لائق سائز اصل آسن تھزر آسن آ یوتامت واترانک تعلق اس کت کن ونو کہ یہ نہل کل واترانس لائق گوڈنک چیز وچان یہ گھس دہ ٹو پندہ سینٹی میٹر آسن زیٹھ آ بیچ آس یہ سبز ڈارک گرین مطلب پور سبز آس سر سبز یہ ونان واتران خاطر بیچ آس آسان تھری ٹو فور لیف سٹیج مطلب تر چور پن وتھر آسان ہیکن واترائی دوپتر تر چور وتر بیس کرن واتران بروٹ ات کی چیزن ہند خیال تون مطلب اکثر شکایت کہ نہل واترا سو دز یا سو گئی نا سیود کہین مطلب سو شینج تتی وس پے کمزور اس مران زمیندار نہل سو مویس ات کی ات لگان ٹرانسپلانٹنگ شاکس مطلب اندر یم سات اس پالی ہاؤسس مز یا ہاٹ بیڈن مز یتھے اس یہ نہل تیار کران مطلب جنوری یس مز لوگ اس یہ بیول یا فیبروری یس مز لوگ تت اندر اک مخصوص ٹیمپریچر ملان سہ آسان یس سن یہ نہل کل یہ آسان اڈیپٹ تھی ماحول مز مائنس ٹیمپریچر یا ونکس وچ پالی ہاؤسن مز یا ہاٹ بیڈن مز اک درجہ حرارت یل نبر کنت اس ڈورس مز واترو یا پنس فیلڈس مز چمنس مز واترو تم سات تت تتن ٹیمپریچر گسان الگ ماحولیات ملان آب و ہوا ملان مقصد کی ایبرپٹ یم وقت اسی نہل پالی ہاؤس مز کڑو ایبرپٹ چھن یہ جلدی چھن یہ واون کین ات کیا شتیل کرن ات چھ اس گڈ کہن دہن تامت نبر ہز کڑان تت چھ ونا ہارڈننگ کرن ات پروسس چھ ونا ہارڈننگ مطلب یم سات یہ سن نہل کل چھ اگر یہ پالی ہاؤسن مز چھ سہ ہیکو نبر کڑت کین تت چھ پالیتھین تلان درواز یل تھوان تاکہ ات گڈ چھ اکلیمٹائز گسی مطلب یہ کر پانس تیار نبرمس ماحولس خاطر ایبرپٹلی چھن یہ تھوس پالیتھین دہس تلت نہ گڈنک دہ تھوس گھنٹس تلت دمہ دہ تھوس دون گھنٹن تلت یتھے کن وار وار یتھ کن تر چور گھنٹے گئی پوس چھ اس ٹرانسپلانٹ کران واتراوان نبر کنت حس یوتامت ون ٹرین مز مطلب اس چھ کی نہل یتھ کن یہ چھ الگ چھ یا لر چھ یہ چھ ٹرین مز پالی ٹرین مز تم لفاف مشتاق صاحب کنگنہ پہ یہ سوال رٹو پہ کرو کت ہلو ہلو السلام علیکم
وعلیکم السلام مشتاق صٲب، خٲر مقدم چھُ تُہُنٛد؟ خٲر مقدم جِناب، اَسہِ حظ چھُ سوال اوس یِتھ پٲٹھۍ حظ، أسۍ حظ چھِ آلو حظ رُوان حظ زٔمیٖنَس، اہن حظ، پَتہٕ حظ چھُنہٕ سُہ بَڑان حظ کینٛہہ تہٕ أسۍ حظ ییٚمہِ ساتہٕ حظ کَڑان چھِ سُہ حظ چھِ پَتہٕ نیُک حظ روزان، بِلکُل نیُک حظ چھُ روزان، تَتھ حظ چھِ أسۍ واریاہ ژوٗر ووٗر حظ چھِ کَران، أسۍ تَتھ کھاد واد چھِ ترٛاوان حظ، صحیح ڈاکٹر حظ چھِس دِوان تہٕ مگر سُہ نہ حظ چھُنہٕ وۄپدان حظ کِہیٖنۍ، تَتھ نہ حظ چھُنہٕ ٲلوٕ پَتہٕ بٔڑ نیران حظ کِہیٖنۍ. یہِ بیول کَتہِ چھُو تُہۍ اَنان یُس ٲلوٕ بیول تُہۍ لَگاوان چھُو، یہِ چھا پَنٕنُے آسان کِنہٕ؟ أسۍ حظ چھِ دُکان پٮ۪ٹھ اَنان یہِ. شُکریہ مُشتاق صٲب کال کرنہٕ خٲطرٕ. اکثر زٔمیٖندارن چھِ یہِ شِکایت کہِ ٲلوٕ ییٚمہِ وقتہٕ لگاوان چھُ اتھ چھُنہٕ پتہٕ تلہٕ فصل سُہ نیران کینٛہہ. ڈاکٹر صٲب ونو تۄہہِ کیاہ پرابلم چھِ گژھان. شُکریہ کال کرنہٕ خٲطرٕ. گۄڈنِکۍ چیٖز یوٚتامَتھ یِمو فرمو مُشتاق صٲبن کہِ یِم ٲلوٕ یِمو وَوان چھِ تَتھ چھُنہٕ نیران ٲلوٕ ٹھیٖک کِہینۍ حظ. گۄڈٕنیتھ چھُ أمِس وٕچھُن حظ کہِ بیٚیہِ یُس یہِ ٲلوٕ بیول یہِ کَتہِ اوٚن حظ، بیول رجسٹٲڈ سورسَر پٮ۪ٹھ اوٚنا گۄڈنیُک. دٔیِم چیٖز کہِ یَتھ زٔمیٖن منٛز یہِ وَوان چھِ تَتھ منٛز کیُتھ نیوٗٹرینٛٹ سٹیٹَس چھُ، مطلب تَتھ منٛز چھےٚ تِم جُز یِم سٲنِس اَتھ ٲلوَس چھِ ضوٚرَتھ حظ، دٔیِم چیٖز. ترٛیٚیِم چیٖز چھُ أمِس وٕچھُن حظ کہِ یُس یہِ ٲلوٕ چھُ یہِ چھا پراپرلی مطلب اَتھ سپیسِنٛگ تھاوان، پراپر نیوٗٹرینٛٹس دِوان، تہٕ یِہوے چھُ وجہ. وَونُک طٔریٖقہٕ چھا صحیح؟ اَکثر چھِ أڑۍ زٔمیٖن یَتھ منٛز وَوان جویہِ منٛز، أڑۍ چھِ اَتھ بیر بَناوان، صحیح طٔریٖقہٕ کیاہ چھُ؟ یوٚتامَتھ ٲلوَن ہُنٛد تعلُق چھُ حظ، أسۍ چھِ اَتھ لٲن ہِش گۄڈٕ تراوان حظ، پوٚتُس ٲلوٕ تَتٮ۪ن وَوان، پٮ۪ٹھ چھِس پوٚتُس أسۍ یہِ میٚژ کھالان حظ، بیٚیہِ گَرٕ پَہن تہِ چھِس تٔتی تراوان، باقٕے یُس فٔٹِلایزر ڈوز تِم تہِ چھِ أسۍ تٔتی. بیالِچ کَتھ کَرو تۄہہِ ٲلوُک، وَنہٕ بہٕ یہِ چھا دُکان پٮ۪ٹھ یُس ٲلوٕ آسان تٔتھۍ اگر چشم آسان پھٔٹمٕتۍ سُہ لَگان کِنہٕ اَتھ چھُ مخصوٗص بیول آسان؟ یوٚتامَتھ ٲلوَن ہُنٛد تعلُق چھُ حظ بیالیُک، أسۍ چھِ وٕچھان کہِ یُس سون ٲلوٕ یۄس سیٖڈ خٲطرٕ تھاوو تَتھ گۄڈنیُک چھُ سایز کیاہ اوس ٲلوَس، کَم سے کَم گژھِ یہِ آسُن حظ 30-35 گرٛام گژھِ آسُن، اَتھ منٛز گژھن آسٕنۍ ترٛےٚ چشمہٕ، ترٛےٚ أچھ گژھن آسٕنۍ یَتھ أسۍ چشمہٕ چھِ پوٚتُس نیران حظ، تِم گژھن حظ کَم سے کَم ترٛےٚ آسٕنۍ حظ. بیٚیہِ اگر سون ٲلوٕ بوٚڑ آسہِ أسۍ چھِ أسۍ خاش کٔرِتھ تہِ کَران لاگان ٲلوٕ، مطلب أسۍ چھِ اَتھ خاش دِوان، خاشَس منٛز تہِ چھُ خاص خیال تھاوُن کہِ تَتٮ۪ن گژھن کَم سے کَم چشمہٕ آسنہِ حظ، چشمہٕ آسنہِ پوٚتُس چھِ أسۍ حظ سُہ ہٮ۪کان وٲوِتھ حظ. تہٕ ییٚمہِ وقتہٕ وۄنۍ أسۍ سبزی پھِرنٕچ کَتھ کَران، زٔمیٖن کِتھ پٲٹھۍ چھُ اَتھ تَیار کَرُن؟ اَکثر چھِ وَنان أڑۍ گَرٕ پَتہٕ چھِ حظ ترٛاوٕنۍ مصنوٗعی کھاد چھا ترٛاوٕنۍ، کِتھ پٲٹھۍ پَزِ زٔمیٖن تَیار کَرُن؟ یوٚتامَتھ وۄنۍ وٲتراونُک تعلُق چھُ کہِ گۄڈٕ سون زٔمیٖن ساروی کھۄتہٕ اِمپاٹَنٛٹ چھُ، ییٚلہِ سون زٔمیٖن طاقتوَر آسہِ تَتھ منٛز سٲنۍ فٔٹایل آسہِ سویِل تیٚلی نیرِ اَسہِ بھرپوٗر فصٕل حظ. یوٚتامَتھ زٔمیٖنُک تعلُق چھُ یہِ چھُ اَسہِ 4-5 آلہٕ دِنۍ اَتھ حظ، پھِر پوٚتُس چھِ مٔہیٖن کَرٕنۍ حظ، بیٚیہِ چھِ وٕچھِنۍ یۄس یہِ سویِل چھِ، یۄس یہِ زٔمیٖن چھِ، یہِ گژھِ آسٕنۍ سینڈی لوٗمی یا لوٗمی سویِل. مطلب یوٚتامَتھ یِمن ہُنٛد نرسٔرین ہُنٛد تعلُق چھُ أسۍ چھِ وَنان سیٚکیوٗل یا سینڈی لوٗمی گژھِ آسٕنۍ. کیازِ گژھیٚس آسٕنۍ حظ؟ تَتھ چھُ وجوٗہات کہِ تاکہِ اَتھ منٛز گژھِ نہٕ آب گژھُن جمع کِہینۍ، ویل ڈرینڈ گژھِ آسُن، یُس اَسہِ آب دِمو سۄ گژھِ چیٚنۍ زٔمیٖن حظ، صلٲحیت گژھِ آسٕنۍ جذب کَرنہٕ، جذب کَرنہِ گژھیٚس آسٕنۍ. بیٚیہِ چھِ أسۍ وٕچھان بیاکھ چیٖز، یُس اَتھ پی ایچ چھُ حظ سُہ گژھیٚس آسُن حظ نیوٗٹرل، ایباوُٹ نیوٗٹرل، مطلب 7 گژھیٚس آسٕنۍ حظ. یِم چیٖز چھِ اَسہِ وٕچھان اَتھ نرسٔری منٛز ییٚتٮ۪ن اَسہِ یہِ گۄڈٕ پَنٕنۍ نِہٲلۍ تَیار کٔر حظ. ییٚلہِ تَتھ منٛز تَتھ نرسٔری منٛز یِم سٲری چیٖز آسن تیٚلہِ نیرِ تۄہہِ حظ اَصٕل سیٖڈلِنٛگ، اَصٕل نِہٲلۍ نیرِ. تیٚلہِ ییٚلہِ پوٚتُس تُہۍ یہِ ٹرٛانسپٕلانٛٹ کٔرِو تَتٮ۪ن تہِ چھُ گۄڈنیُک اہم موضوٗع چھُ کہِ سون زٔمیٖن حظ. اَسہِ چھُ پہلگام پٮ۪ٹھ حظ کالر، یِہُنٛد سوال رَٹو أسۍ گۄڈٕ. ہیلو ہیلو، اسلام علیکُم. وعلیکُم السلام. آ پرٛژھِو محترم، کیاہ چھُ تۄہہِ سوال؟ جِناب مےٚ چھُ ڈاکٹر صٲبَس سوال حظ کہِ اَسہِ چھُ آب لوگمُت حظ اَتہِ وارِ منٛز، اہن حظ، تَتھ چھُ رنٛگ تھوڑا سا مطلب سبزار سان چھُنہٕ سُہ رنٛگ کیٚنٛہہ، تَتھ چھُ تھوڑا سا کَلر گوٚمُت یِہوے چینٛج ہیوٗ، تَتھ ہیٚکوا یوٗریا أسۍ دِتھ؟ یہِ چھا نِہٲلۍ؟ تُہۍ چھُو نِہٲلۍ ہِنٛز کَتھ کران کِنہٕ پھِرمُت چھُ یہِ ہاکھ؟ نہ نہ پھِرمُت چھُ، نِہٲلۍ حظ. اچھا نِہٲلۍ چھِ. نٮ۪بر کُنتھ حظ؟ نٮ۪بر کُنتھ پالی ہاوسس منٛز؟ شُکریہ کال کرنہٕ خٲطرٕ ڈاکٹر صٲب. وَنو تُہۍ یوٚتامَتھ یِمو ووٚن حظ اَتھ کَلر چھُ چینٛج گوٚمُت، اَتھ منٛز کیاہ چھِ أسۍ کران، یہِ ہیٚکہِ ایز اےٚ نیوٗٹرن ڈیفِشنسی تہِ ٲسِتھ، مطلب اَتھ غذہٕچ کٔمی اکھ چیٖز. دٔیِم چیٖز چھُ کہِ اَتھ منٛز ہیٚکہِ ڈِزیٖز ہُنٛد اِنسِڈینٕس تہِ ٲسِتھ. تَوے کیاہ چھُ أسۍ کَرُن کہِ اگر یُس سون فارمر چھُ یہِ ہیٚکہِ اَتھ سپرے دِتھ حظ، بہٕ وَنہٕ کُس دوا، ڈایتھیٖن M45 یا مینکوزِب یا میٹلیکزِل. یُس یہِ مینکوزِب چھُ یہِ چھُ 75 WP، یہِ چھِ أسۍ تراوان 3 گرٛام أکِس لیٖٹر آبَس منٛز، یہِ چھُ اَتھ چھِرکاو دیُن حظ، مِشیٖن سۭتۍ کَرٮ۪س یا یُس کَرٮ۪س چھِرکاو، پوٚتُس کَرِ یہِ ٹرٛانسپٕلانٛٹ حظ. اگر یہِ بٮ۪مارِ ہُنٛد آسہِ، اگر یہِ نیوٗٹرینٛٹُک آسہِ، تیٚلہِ چھُ اَتھ
تمے حساب یمن تیا امس برادرس تری فکری کی بیمار چھا کنی چھ نیوٹرینٹ چھ کمی کیا چھا امس سائنز میلان ات پٹن کت پٹ امس فکری یہ تمت نیوٹرینٹ چھ کمی چھ باسان یہ آسل لدرے مت آسے مگر ہلکا ہلکا زیاد آسن کی ہنس بے آسی سارنی مطلب یس نہل چھ یا اسی ال یت ہاکو پولیس کی ہاکو وترس یا سرسی نہل تتر اگر بیمار ہند انسیڈنٹ تیل آسن پیچز ڈاکٹر صاحب اس چھ وقفہ اکھن گڈ تم پت سب دوس بے حاضر دوستو پروگرام چھ جاری گڈ چھ پیش یہ وقفہ ہیرٹ بیون بس اے ای کیا بھیا بس کمائی کی میوی کھات کاشکری چھ نہ کرین کاشکری نہ نادنی شم تراوی میچس پرکھے شم کرنمت ازک پہ یچی کھاد بکار آس تیزی کھاد تر زمینس کاشکار بھائی پن میچ سن ٹیسٹ انا پن ضلعس مز نزدیکی سوائل ٹیسٹنگ لیبارٹری مز کرنوت تو مکوی عنصرن نمی تو کلین ہن ترقی وچت رلاو ضرورت مطابق مکوی عنصر تو آ ین سلفر زنک تو بورن ہیو مکوی عنصر نظر انداز گسن کھاد تو آرگینک کھاد مناسب طریقہ مز استعمال کرنے سے بنو زمین زرخیز پیداواریت بڑھو لاگت کرو کم تو ملل ودیشی زر مبادل بچاونس مز کرو مدد تو آ تمن کھادن دیو ترجیح یم کم رفتار نائٹروجن فراہم کران چ مثال یوریا یت نیم رل آس تو کرو وترن پہ یوریوک چھڑکاؤ اے واہ زک بیشک سمجھدار بنیو مت مزید جانکاری خطر کرو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سے رابطہ قائم دوستو وقفہ پتہ چھ بیک لٹ تہ خیر مقدم یت لائیو فون ان پروگرام کرشی درشنس مز تو تہ پاؤ چتس کہ ازکس پروگرامس مز کت کر سبزین متعلق تہ اگر کھانا سوال آپ سبزین متعلق تلو فون سن فون نمبر آپ بن کن تہس ٹی وی سکرینس پہ کھانا پریو سوال ڈاکٹر صاحب دن تک جواب ڈاکٹر صاحب اچھے لولا پہ امتیاز صاحب سے کال کر سوال وچو گڑ ہلو ہلو السلام علیکم جناب وعلیکم السلام جناب اس سوال اتھن کی یتھ مرزان گلچن اہن یتھ یم کھسان یتھ پھلے نیران تھی تم لدر یار لگان تو چھم دزان تو اہم ٹی وی پہ کھین دوا کھین نوا اتھ یہ محترم اتھ تروا سو یہ پانے شکریہ کال کرنے خطر برادر اکثر زمیندار یہ شکایت وری وادو پہ یہ ایسی پرابلم کی کال وان زمیندار یہ وان کہ مرسوانگن یم وقت وان یہ دزان پھلی پہ واتان پتہ نقصان گسان ڈاکٹر صاحب بڑ موزون سوال یوتامت مرژانگن ہند تعلق اکثر شکایت مرژانگن ہند دد یہ پرابلم گسان یتھی فلیے پہ وی تم سات کہین پیوان ات مز کیا وچن سن زمیندار بس یوتامت یہ مرژانگن ہند تعلق امس وچن یتن یہ مرژانگن وائی وومت آسان لاسٹ ایئرس پتم وری یم وری کر یہ جائے چینج جائے پھر کر کیاز کہ کیا چیز کیا ڈیزیز یا کیم چھ آسان تم تم چھ آسان سوائل باؤن تم چھ آسان زمین مزے نیکسٹ یہ یم وری تھی پلاٹس مز یا تھی ڈورس مز وی یم موجود آسان تہ چھ موجود آسان بیلی وقت نیہل بیول مرسانگن آسیا وومت اگر سیڈ ٹریٹمنٹ تم وقت کریا سو گو زیادہ بیٹر بالکل اس بی یم سات یہ سیڈ ان یہ وشکی چھ رجسٹرڈ سورس پہ اگر یہ پنی بیول چھ استعمال کران یہ دیا سیڈ ٹریٹمنٹس سیڈ ٹریٹمنٹ کم سے دیس ات کیپٹون یوز کران یہ تراؤن تر گرام اکس لیٹر آبس مز تھی مز تھی سیڈلنگ کر ڈپ اڈس گھنٹس مرژانگن بیول اکثر زمیندار نبر کن اگر اوپنس مز وو تو یہ ہن سیڈ ٹریٹمنٹ سیڈ ٹریٹمنٹ کر بیول وچن کت انو سو گھر میری آن تم پہ کرن سیڈ ٹریٹمنٹ جائے کر جائے کر تین وی یہ شفٹنگ مطلب آج اگر کن جائے روانگن وو نئے وری یہ مرژانگن سے یوت کر باقی فصلن سارے فصلن یت پائے مگر سون زمیندار یہ مس سوچ کہ یم وری لاسٹ ایئرس میں اتن مرژانگن ویمت یہ وب ٹماٹر مگر نا اس یہ ٹماٹر وانگن مرژانگن الو یا شملہ مرچ یہ اکی فیملی ہند مطلب خاندان اکوئے اس ڈزیز ٹماٹرس لگ بیمار یا کم لگ سکت لگت توے ونان کہ یہ زمین چینج کر جائے پھر دن ہلو ہلو وعلیکم السلام سر اس ڈاکٹر صاحب سوال روہن تو لاگان گنڈ اہن پہ ہرد واتا یہ کڑان پہ دستی نیر تل کیا وجہ جونس مجھ سے کڑان نبر پہ گنڈ روہن سہ کیا تلان نیر اس کی مزید پرابلم گھنٹہ شکریہ برادر کال کرنے خطر ویسے جون جولائی مجھ سے ہرد گنڈ کڑان کی شکریہ مگر شکریہ کال کرنے خطر دران یہ کی پتہ اگر انسان آرس مجھ تھوان ات
دسمبر جنوری ووت اتھ چھ آسان شوٹ کھتمت ات کیا پرابلم چھ ات کیا چھ کیاز یت کنت یم سات اسی گنڈ کڈن چھس اس چھ گڈ وچھن کہ پانچ اٹھ دہ ٹو پندہ دہ برونٹی چھس نا ساگ دن کہن کیاز کہ یتھ ات موئسچر آسس تیوتہ چھ پگہ یہ ہل نیران جلدی اس گڈنک چیز سہ یم سات اسی کوڈ نا گنڈ یا روہنس اس چھ ات پٹ کنت ٹک دونس اچھا ٹک دونس تم پت کیا چھ اسی پوس چھ اسی ہینگ کرن یس باقی چھ تا چھ ٹائی اپ کرن تہ پش اس یس ات پٹ کن سو پتر آسان چھ سب گنڈ ہی گیٹری ہچ بنانے تو پوتس اویزان تھوین دیم چیز تریم چیز کیا چھ کہ یس یمو ون شیلف لائف یس یتو گنڈ چھ تہ چھ بزرتی ایز سچ کہ مطلب تہ چھ شیلف لائف کم ایز قسم چھ یت اس لگاون کہ یس واریہ ٹائم اس پوش یس نبرم گنڈ چھ تہ چھ شیلف لائف زیادہ آسان یت کے کھتس صحیح تو ام پتہ یم وقت اس ون یم سبزی پھران چھ واریاہ چھِ ییٚمہِ وقتہٕ أسۍ اَلہٕ کُلۍ لاگان چھِ لٲر کُلۍ لاگان چھِ اکثر چھِ دَپان پَتہٕ نہ حظ چھُنہٕ اَتھ نیرٲنی کینٛہہ اَتھ نہ حظ چھُنہٕ پیٚوان کِہیٖنۍ اکثر چھِ مطلب اَلہٕ کُلِس لٲر کُلِس پوش حظ چھُ اَتھ آسان واریاہ مگر پھل چھُنہٕ اَتھ دَران کینٛہہ اَتھ کیاہ وجہ چھُ گژھان اَتھ وَنو بہٕ تۄہہِ یوٚتامَتھ اَلَن ہُنٛد تعلُق چھُ یا لٲرَن ہُنٛد تعلُق چھُ یُس اَلَن منٛز چھِ اکثر شِکایت یِوان کہِ پوش چھُنہٕ دَران اَتھ پٮ۪ٹھ کَرو أسۍ کَتھ حظ بانڈی پورہ پٮ۪ٹھ چھِ سجاد احمد صوفی صٲب یِم وٕچھو کیاہ چھِ وَنان ہیلو ہیلو السلام علیکُم السلام علیکم وعلیکُم السلام سجاد صٲب پرٛژھِو کیٛاہ چھُ یَژھان ڈاکٹر صٲبَن چھُ یہِ سوال اگر أسۍ بیول وَوان چھِ یہِ وَندَس منٛز یہِ گازرِ بیول اہن حظ گازٕر کیٛازِ چھِنہٕ بٔڑ گژھان پَتہٕ یِم چھِ روزان لۄکچہِ لۄکچہِ اَتھ کیٛاہ وجہ چھُ شُکریہ کال کَرنہٕ تُہۍ چھُوا گَرِ لَگاوان سبزی اہن حظ اہن حظ کۄس کۄس سبزی چھُو لَگاوان گَرِ حظ چھِ واریاہ سبزی لَگاوان مطلب گَرٕ وارِ منٛز اہن حظ گَرِ وارِ منٛز اچھا یہِ سون پروگرام چھُوا کرشی درشن وٕچھان منٛزٕ منٛز اہن حظ وٕچھان وٕچھانے چھِ کیُتھ چھُ باسان تۄہہِ یہِ پروگرام سون واریاہ اصل پروگرام چھِ دوٗردرشنٕکۍ سٲری پروگرام تہٕ یہِ چھُوا تۄہہِ مطلب اِنفارمیشن مِلان زٔمیٖندٲری مُتعلِق اہن حظ واریاہ زیادٕ واریاہ زیادٕ شُکریہ سجاد صٲب یہِ سون پروگرام ٲسِو منٛزٕ منٛزٕ وٕچھان تہٕ یقیٖنن میلہِ تۄہہِ زانکٲری زٔمیٖن زِراعتس تہٕ باقٕے شعبن مُتعلِق شُکریہ کال کرنہٕ خٲطرٕ ڈاکٹر صٲب یوٚتامَتھ یِمو فرمو کہِ یِم گازرِ بیول چھِ وَوان یِم چھِ نِچ روزان گۄڈنِکۍ چیٖز چھُ مےٚ أمِس زٔمیٖندارَس یہِ سوال پرٛژھُن یِم چھَس یِم لاین سپیسِنٛگ تھاوان اَتھ کِنہٕ نہ کِنہٕ یِم چھِ سیٖٹ برٛاڈکاسٹ کَران اگر یِم سیٖٹ برٛاڈکاسٹ آسان مطلب چھَکہِ ترٛووُن حظ یُتھُے یہِ چھَکہِ چھِ ترٛاوان یُس سون یہِ بیول چھُ اَتھ چھُ ضروٗری حظ ہر کُنہِ کُلِس گژھِ اکھ پراپر نیوٹرینٹس مِلٕنۍ اکھ پراپر سپیسِنٛگ مِلٕنۍ سپیسِنٛگ مِلٕنۍ حظ یَتھ منٛز سُہ پھاونہِ ہا سُہ نیرِ ہا اگر أمۍ یہِ ووٚن نِچ چھِ روزان اَتھ منٛز چھُ ضروٗر کہِ یہِ ما آسہِ بیول چھَکہِ ترٛوومُت یہِ ما آسہِ نہٕ پراپر سپیسِنٛگ اَتھ تھٲومٕژ بیول آسیکھ نہٕ لٲنن منٛز ترٛوومُت کِہینۍ حظ تَوے چھُ اَتھ روزان کہِ نِچہِ چھِ پوٚز اکثر شِکایت روزان مطلب أمِس گژھِ پَزِ سونٛچُن سٲنِس زٔمیٖندار بٲیِس سٲنِس کٔمیٖل بٲیِس کہِ یُس ہر کانٛہہ کُل چھُ تٔمِس چھےٚ روشنی ہِنٛز تہِ ضروٗرت آبٕچ تہِ ضروٗرت باقین غذہن سیٖڈ ریٹ چھِ وٕچھِنۍ کہِ کَتھ زٔمیٖنَس کوتاہ بیول پَزِ اَسہِ لگاوُن ییٚتٮ۪س اَسہِ ژَتجی جُڈِشَسلی یوٗز کَران چھِ أسۍ لگاوان بیول تہِ زیادٕ بیول تہِ چھُ ضایہِ گژھان بیٚیہِ چھُنہٕ ہُہ فصٕل تہِ چھُنہٕ بھرپوٗر نیران کِہینۍ حظ نیُک چھُ روزان فصٕل گازٕر پَزِ أمِس مطلب لاینن منٛز وَوُن آ لاینن منٛز نیرِ اَصٕل آ یُتھُے یہِ بیول لاینن منٛز ترایہِ تَتھ سٲنِس ہر کُنہِ کُلِس مِلہِ پَنٕنۍ سپیس حظ یَتھ منٛز سُہ پوٗرٕ مطلب فٕلرِش گژھِ ہا سُہ پھاپنہِ ہا حظ اَصٕل پٲٹھۍ تَوَے چھَس بہٕ وَنان کہِ یہِ ما آسہِ چھَکہِ ترٛوومُت بیول تَوَے چھِ یِمَن نِچ روزمٕژ أسۍ ٲسۍ کَتھ کَران اَمہِ اَلہٕ کُلٮ۪ن تہٕ لٲر کُلٮ۪ن ہِنٛز اَکثر چھِ سانٮ۪ن گَرٕ وارٮ۪ن منٛز یہِ شِکایت کہِ صحیح چھُنہٕ پھاپان یوٚتامَتھ اَلَن ہُنٛد تعلُق چھُ کہِ أسۍ چھِ وٕچھان کہِ اَلہٕ اکثر وَنان چھِ سٲنۍ زٔمیٖندار بٲے پوش چھِ ؤسۍ پٮ۪وان حظ مگر اَتھ منٛز کیٛاہ چھُ آسان یُس یہِ کُل چھُ اَتھ چھُ أتھۍ کُلِس پٮ۪ٹھ میل فٕلاوَر تہِ نَر تہِ آسان تہٕ مادٕ تہِ آسان اَتھ اَلہٕ کُلِس منٛز کیٛاہ چھُ گۄڈنِکٮ۪ن ژورَن نوڈَن تامَتھ گۄڈٕ چھِ اَتھ نیران حظ صرف نَر پوشی یَتھ مادٕ چھُس نہٕ نیران کِہیٖنۍ حظ بیٚیہِ نَر پوش رَٹو أسۍ فاروق صٲبُن حظ نوٗر باغ پٮ۪ٹھ چھُ فاروق صٲب أسۍ کال کَران یِہُنٛد سوال ہیلو ہیلو اَسلام علیکُم وعلیکُم سلام آ خٲر مقدم فاروق صٲب تُہُنٛد پروگرامَس منٛز اہن حظ اہن حظ یہِ کیاہ چھُ مطلب تَل چھا یِوان خراب چھا گٔمٕژ مطلب تُہۍ چھِو اَتھ لَمان تہٕ یہِ چھِ آسان تَلہٕ ژھیٚنمٕژ یہِ چھا تۄہہِ چھا وٕنکیٚنَس لٲجمٕژ یہِ چھو تُہۍ یوٗسٕچ کَتھ کَران کٲژاہ تھٔز چھِ گٔمٕژ یہِ نِہٲلۍ وٕنکیٚنَس لگ بگ ترٛےٚ گٔمٕژ
شکریہ کال کرنے خاطر ڈاکٹر صاحب تم پالی ہاؤس مطلب لگا ات چکن پیسٹرز تتن تمچ اٹیک چھ تمی سچی تلے وان سینت ہز نہ ات منز کیا چھ یتن ایم نرسری شی لج منز ایم چھن ات پراپرلی گڈ یہ دتمت سوائل ٹریٹمنٹ کہن ایمس پائز ایم ساتھ می نرسری تیار کر ات اس لاسٹ ایئر کم پیسٹ تتن اس مت یم وری چھ سو بی درام تو تم چھ ات نہل نقصان وات مت یتم تات ونکیوک تعلق چھ ات چھ ات منگس دوا تراون مطلب ایم ساتھ یہ یہ کڑے امس چھ احتیاطن یہ کڑن تہ پوت سیڈ سیڈلنگ ڈپ دیون ڈپ کرن تم پتہ وتراون نہ نہ یت کنت نس کہین بی یم وچھن مطلب یہ ہکو اس موینس پٹی وچھت کہ ات کیا پرابلم چھ مگر یہ تمت ہن یہ تعلق چھ کہ چھ تلے چھنن کہ اچھا سوائل بون کان ڈیزیزز ون چھ امس آئند احتیاط کرن یم ساتھ یہ نرسری بنائے گڈ کریس فارملین ٹریٹمنٹ یت سوائل فارملین ٹریٹمنٹ مطلب کت کنے دمو اس چھ اک پرسن اک گرام فارملین تراوان وت سات پارٹس مطلب اک پارٹ تراوان فارملین ڈو آبک تراوان سات پارٹس بناوان چھ یہ سلیوشن سو چھکان ات نرسری مطلب ات زمینس یتن اس نرسری بنا مگر پوس کیا چھ اس کرن اچھا ات پالتھین سیت کور کران اس یوسی فارملین چھ یہ ات گیس کران اس سو مران اس مگر خاص خیال چھ تھاون کہ ام سات پوس اس یہ بیول واو یہ چھ اس دائی پندھائی دوی واوین اس بیول ات مز نتھک بولس نقصان وات تت سائنس کیا اس چھ دہن پندھن دہن ونان اس یہ چھ پالتھین سیت باندھ کرن اس پوس یہ دائی پندھائی دوی چھ پوس اس یہ بیول واون کیا اس کہ اس کالس فارملین کیس گیس سو اس اسکیپ سو اس گومت ختم تم پت سنس بیلس پٹ واتن کو ہند نقصان نرسری بنی اصل ڈاکٹر صاحب اس چھ اک کمرشل وقف پنن دوستو اس سبدو حاضر یمی کمرشل وقف پتہ بہارپور گام کس درویش سندو سٹھا بجر سری ونان درویش تقدیر بدلان توئی تم ایس زمینداری ہز تیس کت ونان یمو ست فصلک ڈیر لگان اس مگر اکہ دہ درو درویش سند راز نن کسان کال سینٹر پہ زانان بہترین زمینداری ہز پرت کان کت زمینداری ہند کان تہ مسئلہ اس تو کسان کال سینٹر پہ پرو زمینداری ہندن ماہرن ہند صلاح مشور فورن تمی ساتھ پنی زبان مز کات کرت زمینداری نسبت کن تہ صلاح مشور یا سوال خطر لو مفت نمبر 800-800-855-1 ناظرین تہ خیر مقدم بی اک لٹہ وقفہ پتہ تھی وچان لائیو فون ان کرشی درشن پروگرام تو اس کے پروگرام موضوع سبزی کت پہ ہکو میری سبزی وپدوت ڈاکٹر صاحب اچھے اونت پور پہ کالر بلال صاحب یہ سوال رٹو ہلو وعلیکم السلام اہن حظ اچھا یہ شکایت اس لر ولیا آلو کل چھ پوان مگر تم چھ پتہ گان لاسٹ سگمن فل پلان کی البتہ فلش پوان سہ پہ پتہ ہوئی بس اس ونتو اس کین تم چھ کیا ہیکو اسٹارٹ پہ ٹھیک کری ٹریٹمنٹ تم خطر کی تا سے اصل فل شکریہ شکریہ بلال صاحب یہ کا سوال چھ ام برونٹھ اس ڈاکٹر صاحب برونٹھ تھوم تم چھ جواب دیوان تو تی بوجو فصل پیوان کن ویر فرش پرابلم پالنیشن پرابلم ات مز کیا چھ یت کن تس وچھان چھ الن چھ آسان سفید پوشس سین یم کیم کریل چھ یم چھ آسان انسیکٹ پالنیٹڈ اس کیم کریلن تھرو چھ ات ویر فر گسان اس یمن یت سفید پوش چھ یمن یم اس کیم کیم چھ ات مز بینیفیشل انسیکٹ چھ آسان تم چھ نوکن اٹریکٹ گسان اس کیہن بنان ات کیا کران کہ ام خطر سون اس زمیندار بوئے گاڈ رنان گھرس مز گاڈ شہلون تتین تراوان تم سب ویر فرس مز مدد گسان مچھ بہت تم سب ویر فر گسان بیاکھ چیز ہینڈ پالنیشن تس ہان کرت ون بیاکھ چیز سون زمیندار بوئس کت پائے کہ میل فلاور نر کس تو ماد کس یوتم ات مادک تعلق ات نک ال پیون تس بن کن پوشش نش اس ونان فیمیل فلاور امس میل فلاور پہ تلن یہ ڈسٹ ڈسٹنگ کریں یا پوشی پوشی ٹٹن میل ٹائم مطلب صبح باز اوقات صبح پوش دہل صبح صبح تو شام یم سات پوش یل بیٹر روزان صبح سلی یا شام لیٹ آورن مز یم سات یہ تل میل فلاور ژٹ یا تل برش نا رنگک برش آن تم سل تو یہ ترائے فیمیل فلاورس پہ
تَمہِ سۭتۍ چھُ گژھان ویرفہِ. بیٚیہِ اَکثر بیٛاکھ چیٖز چھُ کہِ یُس بہٕ وَنان ٲسٕس اَمہِ برونٛٹھ تہِ کہِ اَتھ چھُ میل فٕلاوَر یُس چھُ آسان اَتھ چھُنہٕ آسان کِہیٖنۍ کٲم حظ, اَتھ چھُ آسان جَسٹ کہِ یہِ دِی پَنُن ویوٗر دِی پولَن دِی یا یہِ چھُ تَمے. بیٚیہِ چھُ یہِ میل فٕلاوَر روزان ترٛیٚن دۄہَن اوپن. گوٚو اَمیُک مطلب گوٚو ییٖتیٛاہ تہِ اَسہِ پوش آسان ضروٗری چھُنہٕ کہِ تَتھ پٮ۪ن تیٖژاہ اَلہٕ کیٚنٛہہ, کیٛازِ فیٖمیل یُس پوش آسہِ یَتھ لۄکٕٹ اَلہِ پیوٗنٛت آسہِ تَتھ بَنہِ اَلہٕ. اَسہِ چھِ زاہِد صٲب حظ کۄلگامہِ پٮ۪ٹھ, یِہُنٛد سوال رَٹو أسۍ. ہیلو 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 اَسلام علیکُم. سلام علیکُم. وعلیکُم السلام. زاہِد صٲب پرٕٛژھِو, کیٛاہ چھُو یَژھان تُہۍ پرٕٛژھُن جِناب؟ یۄس السلام علیکُم. وعلیکُم السلام, پرٕٛژھِو, أسۍ چھِ بوزان تُہُنٛد سوال حظ. یۄس عام زٔمیٖنٕچ ٲلو چھِ آسان جِناب, اَتھ چھِ آسان الگ مَزٕ. پَتہٕ ییٚلہِ کانٛہہ چھِ دَپان آرِ زٔمیٖنَس آرِ زٔمیٖن, تَمہِ ٲلو چھِ الگ مَزٕ آسان, یہِ اَتھ کیٛاہ وجوٗہات چھِ جِناب؟ مطلب اگر مختلف قٕسمٕچَن زٔمیٖنَن منٛزٕے الگ الگ ٲلوٕ لَگٲیِو, مَزٕ چھُ آسان الگ الگ. ییٚلہِ پَتہٕ آرِچ ٲلو چھِ اَنان جِناب, اَتھ چھِ آسان الگ مَزٕ, دَپان اَتھ چھِ مَزٕ الگ, اَمیُک وجوٗہات کیٛاہ چھِ؟ شُکرِیہ کال کَرنہٕ خٲطرٕ ڈاکٹر صٲب. وَنُن ڈاکٹر صٲب یوٚتامَتھ یِمو ووٚن نہ ٲلوُک تعلُق حظ, یُس أسۍ چھِ اَکثر وَنان ہِرپوٗرُک ٲلوٕ کیٛاہ چھُ, تَتھ چھُ آسان زیادٕ مَزٕ. یُس ٲلوٕ چھُ, اَتھ ٹیوٗبرایزیشَن خٲطرٕ چھُ اَکھ مخصوٗص ٹیمپریچَر ضوٚرَتھ, مطلب یُس تَتھ گژھن آسُن 20°C حظ. پٕلینَن منٛز وٕچھِو تُہۍ وٕنکیٚس ٹیمپریچَر برونٛٹھ کُن فرق گژھان, مطلب اگر أسۍ اَکہِ قٕسمٕچ سویِل آسہِ أکِس جایہِ, دوٚیِم قٕسمٕچ آسہِ بیٚیہِ جایہِ, یا کٕلایمیٹِک کَنڈِشَن کالٹی منٛز چھِ فرق پیٚوان حظ. کہِ وٕچھِو تَتٮ۪ن یُس ہِرپوٗر ٲلوٕ کیٛاہ چھِ أسۍ وَنان یا گُریز بیلٹُک ٲلوٕ چھُ زیادٕ اَصٕل آسان, تَتہِ چھُ ٹیمپریچَر لو روزان حظ, تَمہِ سۭتۍ کیٛاہ چھُ ماڈریٹ روزان, مطلب یُس اَتھ مُفیٖد چھُ اَتھ ٲلوَس خٲطرٕ آسان. تَمہِ سۭتۍ کیٛاہ چھُ, یُس اَتھ منٛز پَنُن شُگر سٹارچ کَنٹینٹ چھُ آسان, یہِ چھُ بریک ڈاوُن گژھان, تَمہِ سۭتۍ چھُ اَتھ مَزٕ حظ زیادٕ بَڑان حظ. تَتہِ کِس ییٚتٮ۪ن یُس چھُ اَکھ مخصوٗص ٹیمپریچَر یُس مِلان چھُ اَسہِ تَتٮ۪ن حظ, ہاے آلٹِچوٗڈَن پٮ۪ٹھ چھُ آز سُہ مخصوٗص ٹیمپریچَر مِلان یُس اَتھ ٲلوَس گژھِ حظ. اگر أسۍ ییٚتٮ۪ن پٕلینَن منٛز وٕچھو, ییٚتہِ چھُ ٹیمپریچَر جوٗن جُلایَس منٛز چھُ اِنکریٖز گژھان ایٚبو 20 حظ. مقصد صحیح, مطلب یِم چھِ صحیح پَنٕنہِ جایہِ کہِ مَزَس منٛز چھِ فرق گژھان. اَسہِ چھُ کٔنۍ پورِ پٮ۪ٹھ حظ بشارت صٲب, یِہُنٛد سوال رَٹو. ہیلو ہیلو اَسلام علیکُم. وعلیکُم السلام ورحمتہ اللہ وبرکاتہ. آ بشارت صٲب, مےٚ چھُ سوال. بشارت صٲب واگوٗرا پٮ۪ٹھ. اَہن حظ کٔنی پورا واگوٗرا پٮ۪ٹھ. سوال حظ چھُ مےٚ یہِ کہِ اَسہِ چھِ وٕنکیٚن نِہٲلۍ تَیار, ٹماٹر نِہٲلۍ یُس اَسہِ تَیار چھُنہ. اَہن حظ. اَسہِ چھِ وۄنۍ یہِ وۄوٕنۍ وٕنکیٚس, زٔمیٖن تہِ کوٚر اَسہِ اَمہِ خٲطرٕ تَیار, مگر ییٚلہِ یہِ ؤیِتھ چھِ أسۍ پَتہٕ گژھان 5-10 دۄہ ییٚلہِ پھیران چھِ واپَس, اَتھ چھُ سُہ گۄڈَے پیٚوان اَسہِ گۄڈَس پَتہٕ کیوٚم, پَرُس تہِ پیوٚو اَسہِ سُہ کیوٚمَتھ یُس اَتھ ژٔٹِتھ چھُ نِوان پَتہٕ. تَمہِ خٲطرٕ چھِ أسۍ دَوا کَران تہٕ مگر اَتھ چھُنہٕ اَندان اَتھ کِہیٖنۍ رُوانٛگَن وغیرہ. سبزی وۄپداوُن اَصٕل کار کوتاہ چھُ یہِ باسان سانٮ۪ن ناظرین یِم زَن گرِ بِہِتھ وٕنکیٚنَس پروگرام وٕچھان چھِ تِہنٛدِ خٲطرٕ؟ زٔمیٖندار سٕنٛدِ خٲطرٕ چھِ یہِ واریاہ اَصٕل, مطلب واریاہ جوان چھِ اَتھ منٛز, مطلب بے روزگٲری چھِ اَمہِ سۭتۍ دوٗر گژھان, واریاہ اَصٕل کٲم چھِ یہِ. اَگر یہِ کٲم گژھِ, یہِ گٔے واریاہ بیٹر کٲم چھِ یہِ کَرِ زٔمیٖندٲری پَنٕنۍ محنت تہِ کَرِ. أسۍ چھِ اَمہِ وَرٲے بَدل کیٚنٛہہ بیٛاکھ بِزنِس چھِ أسۍ اَمہِ وَرٲے تہِ کَران, بہٕ چھُس بَدل کار کَران اَمہِ وَرٲے تہِ, تہٕ مگر اَتھ سۭتۍ تہِ چھُس بہٕ وابستہٕ تھاوان. 5 دۄہ پَشوٕنۍ شال تہِ چھُس بہٕ پانہٕ بَناوان, بہٕ چھُس تَتھ سۭتۍ تہِ کَران, تہٕ اَتھ سۭتۍ تہِ چھُس زٔمیٖندٲری کَران صُبحن شامَن اوٚکُن تہِ کَران. تۄہہِ چھُوا پوٚرمُت کیٚنٛہہ؟ پوٚرمُت چھُوا کیٚنٛہہ؟ اَہَن حظ اَہَن حظ. یِم زَن گَرَن منٛز بے روزگار نوجوان چھِ, پٔرِتھ لیٚکھِتھ چھِ, یِم زَن روزگارَس کِس تَلاشَس منٛز چھِ, تِمَن اگر زٔمیٖن تہِ چھُ, کیٛاہ میسیج چھُو تُہۍ تِمَن یَژھان دِنۍ حظ؟ میٛٲنۍ میسیج چھِ یہِ کہِ تِمَن نوجوانَن چھُس بہٕ گُزٲرِش یہِ کَران کہِ اَکھ کٔرِو تُہۍ پنٛنِس زٔمیٖنَس سۭتۍ تہِ, بیٚیہِ چھِ واریاہ کیٚنٛہہ کار چھِ, یہِ چھَنہٕ نوکری یٲژ چھَنہٕ کیٚنٛہہ, اَمہِ مٔزیٖد تہِ چھِ واریاہ کاروبار چھِ, واریاہ مطلب روزگار, باقٕے اَخراجات چھِ, باقٕے روزگار چھِ اَمہِ وَرٲے. شُکرِیہ برادر. پشمیٖن چھُ, باقٕے چیٖز چھِ, باقٕے قصب چھِ, تِمن کُن تہِ کٔرِن. فارمٕز چھِ, فِش چھِ, فِش فارمٕز چھِ. شُکرِیہ برادر کال کرنہٕ خٲطرٕ, بَڑٕ اَصٕل سَجیشن دِژوٕ تۄہہِ. پٔزۍ پٲٹھۍ اگر أسۍ زِراعتَس لول بَرو, یہِ ہیٚکہِ سانہِ خٲطرٕ پٔزۍ پٲٹھۍ, یَتھ أسۍ وَنان چھِ سونا اُگلِتھ, اَمہِ منٛز ہیٚکو أسۍ پٔزۍ پٲٹھۍ سۄن کٔڑِتھ. تُہُنٛد شُکرِیہ وٕنکیٚنَس کال کرنہٕ خٲطرٕ ڈاکٹر صٲب. یوٚتامَتھ یِمو ووٚن کہِ یہِ چھُ, سۄ چھِ ژھٮ۪نان حظ, نہلی چھِ گژھان خراب, یہِ چھُ أمِس فارمَرَس کَرٕ بہٕ رِکویسٹ کہِ
ییٚمہِ ساتہٕ یہِ نیکٕسٹ ییر یا وۄنۍ ییٚمہِ ساتہٕ أمِس بیٚیہِ محل کَرن گۄڈٕ کیٛاہ وٕچھن یہِ کہِ یِم کَرن سویِل چینج حظ مطلب یہِ چھِ کَرن جاے چینج گۄڈنیُک دٔیِم چیٖز کہِ یِم کَرن اَتھ سویِل سولرایزیشَن تَتھ منٛز کیٛاہ کَرن یا کَرن سویِل ٹرٛیٖٹمٮ۪نٛٹ دِن اَتھ حظ فارملیٖن سۭتۍ یا بَدَل کانٛہہ دَوایات چھِ سٲنۍ تِم کَرن یِم سویلہِ مطلب زٔمیٖنَس کَرن کَمرشَل لٮ۪ولہِ خٲطرٕ یِم کَڑن نِہٕل چھِ یِمَن کَڑن یہِ چھِ واریاہَس کَنالَس دۄن کَنالَن پٮ۪ٹھ چھِ لَگاوان اَتٮ۪س ما ہیٚکہِ یہِ گٔژھِتھ حظ اَتٮ۪س ما ہیٚکو فارملیٖن ٹرٛیٖٹمٮ۪نٛٹ نہ بہٕ چھَس وَنان بِفور مطلب وٕنکیٚس چھےٚ وۄنۍ لٲجمٕژ نِہٲلۍ حظ وٕنکیٚس ہیٚکہِ بَس دَوہی دِتھ مطلب وٕنکیٚس ہیٚکہِ سپرے کٔرِتھ حظ دَوہَن ہُنٛد تَمہِ سۭتۍ وٕچھِ مےٚ کوٗتاہ حَدَس تامَتھ گژھِ کَنٹرول حظ اَمہِ پَتہٕ مطلب وۄنۍ ییٚمہِ ساتہٕ یہِ کرٛاپ یہِ ہارویسٹ کَرِ اَمہِ پَتہٕ وٕچھِ کہِ گۄڈٕ کَرِ یہِ اَتھ سویلَس حظ جانٛچ کہِ اَتھ منٛز کیٛاہ پرٛابلِم چھےٚ اَتھ منٛز کُس کیوٚم چھُ سویِل ٹیسٹ کَرنہِ تَتھ منٛز وٕچھِ کہِ مطلب مےٚ کۄس پرٛابلِم چھےٚ اَتھ منٛز کیٛاہ چیٖز چھِ یہِ کُس چیٖز چھُ أمِس نۄقصان واتان چھُ شُپیَن پٮ۪ٹھ حظ عمران بشیٖر یِہُنٛد سوال رَٹو أسۍ ہیٚلو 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 اسلام علیکُم وعلیکُم السلام جِناب أسۍ حظ شُپیَن پٮ۪ٹھ عمران بشیٖر اہن حظ خیر مقدم تُہُنٛد عمران صٲب تُہۍ ؤنۍ تو اکھ کَتھ أسۍ چھِ کیٛاہ چھِ اَتھ وَنان أسۍ حظ چھِ ٹماٹر پھل حظ وَوان اہن حظ پَتہٕ چھِ واتان اَگست سیپٹمبر حظ تِم چھِ مگر آسان ٹماٹر نیٚبرِم ہایبرِڈ تِمن کیٛاہ حظ چھُ ییٚتہِ راے گژھان عموٗمن أسۍ أتھۍ اَگست سیپٹمبرس منٛز مےٚ ؤنۍ تو ڈاکٹر صٲب اَتھ کیٛاہ وجوٗہات چھِ اَتھ مُتعلِق ؤنۍ تو مےٚ شُکریہ شُکریہ عمران صٲب کال کرنہٕ خٲطرٕ ڈاکٹر صٲب یُس یِمو ہایبرِڈ چھُ اوٚنمُت حظ یِمن چھُ وٕچھُن کہِ یُس سُہ ہایبرِڈ چھُ کہِ یِمو وون نیٚبرٕ پٮ۪ٹھ اوٚنمُت یہِ ہیٚکیٛاہ ییٚتہِ لٔگِتھ یہِ مہ چھُ ٹرٛاپِکَل ایریاز خٲطرٕ یہِ بیول یہِ مہ چھُ سَب ٹرٛاپِکَل یہِ ہیٚکیٛاہ یَتھ ٹیمپریچرَس منٛز وۄپدِتھ حظ کھٔژِتھ کِنہٕ ییٚمہِ وقتہٕ یہِ بیول اَنان چھُ زٔمیٖندار بوے یہِ چھُ مطلب واریاہ درٛوگ چھُ یہِ بیول آسان ہایبرِڈ بیول أمِس چھا أمِس پرٛژھُن أمِس کِتھ پٲٹھۍ تَرِ فِکرِ یہِ چھا اَتھ پٮ۪ٹھ لیبل آسان یُس یہِ بیول چھُ اَتھ ییٚتہِ چھِ آسان پیکٮ۪ٹ تَتھ پٮ۪ٹھ چھُ آسان لیکھِتھ حظ یہِ کَمہِ خٲطرٕ چھُ مطلب یہِ پَنجابُک بیول چھُ سُہ ہیٚکہِ نہٕ ییٚتہِ لٔگِتھ کِہیٖنۍ حظ یُس ییٚمہِ کٕلایمیٹُک یُس شِملاہَس منٛز ہٮ۪کَن لٲگِتھ بیول سُہ ہیٚکہِ یہِ ییٚتہِ لٲگِتھ حظ یہِ چھُ وٕچھُن ییٚمیُک یُس ٹیمپریچَر چھُ سانہِ کٔشیٖرِ ہُنٛد ٹیمپریٹ کٕلایمیٹ چھُ یُتھ ییٚمہِ جایہِ ہُنٛد یہِ ہایبرِڈ اَنان چھُ سُہ ہیٚکیٛاہ ییٚتہِ مہاراشٹرُک بیول منٛز ہیٚکہِ ییٚتہِ ہایبرِڈ لٲگِتھ تَوَے چھُ اَتھ پیکٹَس پٮ۪ٹھ باضٲبطہٕ آسان لیکھِتھ یہِ کَتہِ بَنومُت چھُ یہِ کَتھ ایریاہَس ہیٚکو لٲگِتھ گۄڈٕ وٕچھُن حظ راے گٔژھِتھ حظ یُس یِمو ووٚن حظ آ یُس یہِ بیول آسہِ یہِ آسہِ نہٕ ییٚتہِ ییٚمہِ کہِ کٔشیٖر خٲطرٕ آسہِ نہٕ یہِ ٹیمپریٹ رِجنہٕ خٲطرٕ آسہِ نہٕ کیٚنٛہہ حظ تہٕ اکثر چھُ وۄنۍ سٲرسٕے پرٛٮ۪تھ کٲنٛسہِ زٔمیٖندارَس چھُ ذہنَس منٛز ہایبرِڈ بوٗت چھِ یَتھ أسۍ وَنان ذہنَس پٮ۪ٹھ وٕنکیٚنَس ہایبرِڈُک کوٗتاہ رول چھُ پرٛوڈَکشَن بَڑاونہٕ خٲطرٕ حظ واقعی یوٚتامَتھ ہایبرِڈَن ہُنٛد تعلُق چھُ اَسہِ وٕچھ کہِ یہِ چھُ اَکھ واریاہ فصٕل دِوان حظ بیٚیہِ اَتھ کیٛاہ چھُ آسان کہِ مطلب نو ڈاوُٹ یہِ چھُ گۄڈٕ چھُ پیٚوان اَسہِ یہِ درٛوگ مگر اَتھ چھُ فصٕل تیوٗتاہ پیداوار پیٚوان کہِ اَتھ چھُنہٕ سُہ بیول درٛوگ اَنُن باسان کِہیٖنۍ حظ اَتھ چھُ واریاہ زیادٕ پھل نیران مطلب واریاہ اَصٕل یہِ ہایبرِڈ ٹیکنالجی پٮ۪ٹھ کَتھ اَسہِ چھِ ٹنٛگمَگمہِ پٮ۪ٹھ حظ عبدالرشیٖد بٹ صٲب یِہُنٛد سوال رَٹو ہیٚلو السلام علیکُم وعلیکُم السلام أسۍ حظ چھِ ٹنٛگمَرگہِ پٮ۪ٹھ جِناب اہن حظ عرض چھُ اَسہِ یِتھ پٲٹھۍ ییٚتہِ أسۍ حظ چھِ ییٚلہِ تہِ أسۍ مَرژٕوانٛگَن لاگان چھِ مَرژٕوانٛگَن کُلۍ چھِ لاگان اہن حظ بَس تِمَن چھِ ہٮ۪وان سُہ مطلب تِم چھِ دَہَن پَنٛدہَن دۄہَن روزان تہٕ پَتہٕ چھِ تِمَن راے راے گژھان تَتھ تِم چھِ کُلی مٲنِو تِم چھِ کُلی یِوان ختم گژھان اَسہِ چھِنہٕ تَران فِکری مطلب یہِ چھُ آز ٲٹھ دَہ ؤری تقریٖباً اہن حظ یہِ چھُ واریاہ پرٛون تَران کیٚنٛہہ وجہ کیٛاہ چھُ دٔلیٖل کیٛاہ واریاہ پرٛون مَسلہٕ چھُ یہِ زٔمیٖندارَن ہُنٛد اَکثر گوٚو کہِ وۄنۍ ہیٚتُن وارٕ وارٕ اَتھ منٛز ہیٚژٕن فرق کِہیٖنۍ زٔمیٖندار تہِ چھُ وۄنۍ ایٚویر گژھان ہُشیار گژھان تِم تہِ چھِ تِتھ پٲٹھۍ یِم مَرژٕوانٛگَن لگاوان یِتھ پٲٹھۍ تِمن مٲہِر وَنان چھِ ڈاکٹر صٲب وَنان چھِ ڈاکٹر صٲب وَنان تۄہہِ کہِ کیٛاہ پَزِ تۄہہِ کَرُن شُکریہ یہِ تِمن مَژرانٛگَن ہُنٛد یِمو وَنہٕ حظ مَژرانٛگَن منٛز کَرن یِم خاص خیال تھاوان کہِ یِم وَوَن یِم بیڈَن پٮ۪ٹھ حظ بیڈ کھالن بیٚیہِ بیٛاکھ چیٖز کہِ اَتھ گژھِ نہٕ آب زیادٕ گژھُن کِہیٖنۍ حظ ییٚمہِ ساتہٕ یہِ سَگ دی یہِ گژھِ موٗلَس منٛزٕے روٗٹ زونَس منٛزٕے دیُن سُہ تہِ گژھِ اَسہِ پَمچہِ سۭتۍ دیُن حظ ڈٔلۍ سَگ چھُنہٕ اَتھ دیُن کِہیٖنۍ نہٕ زیادٕ آب سۭتۍ چھُ اَتھ نۄقصان واتان تَمہِ سۭتۍ چھِ یہِ نِہٲلۍ دَزان حظ اَتھ چھُ مطلب صرف آب دیُن موٗلَن موٗلَن نِش ییٚتٮ۪ن ییٚتٮ۪ن کُل آسہِ اَسہِ وومُت حظ ییٚتٮ۪ن نِہلہِ کُل آسہِ بیٚیہِ چھِ اَتھ بیر کھالٕنۍ یہِ گژھِ ہیوٚر روزُن یُس یہِ ڈوٗر چھُ اَتٮ۪ن گژھِ نہٕ آب جمع گژھُن کِہیٖنۍ حظ تہٕ یِم أسۍ ٲسۍ ہایبرِڈٕچ کَتھ کَران کہِ کوتاہ فٲیدٕ مَنٛد چھُ ہایبرِڈ اگر أسۍ بیول لَگاوو یوٚتام یِتھ کٔنٮ۪تھ أسۍ فرمو کہِ ہایبرِڈَن اَتھ ییٖلڈ چھُ واریاہ پیداوار چھُ واریاہ زیادٕ دِوان اَسہِ حظ بیٚیہِ وٕچھ کہِ یِتھ کٔنٮ۪تھ پاپُلیشَن یُس سٲنۍ پاپُلیشَن چھِ دۄہ کھۄتہٕ دۄہ بَڑان حظ زٔمیٖن چھُ ژھٹان زٔمیٖن چھُ کَم گژھان زیادٕ پٲداوار نیران حظ ہایبرِڈو کہِ وَسادَت مطلب یِتھُے أسۍ یِم ہایبرِڈ اگر أسۍ پَنٕنۍ لوکَل لاگو تَتھ ٲس نہٕ ییٖژاہ پیداوار تَتھ اوس نہٕ یوٗتاہ پرٛوڈَکشَن خاص خیال تھاوُن مٲہِران مَشوَر
طور مطابق اتھ سپیسنگ دین بیول تمی آیہ وون باقی چیز کمہ کھت روایتی بیالہ کھت زیادہ احتیاط ورتاؤ بالکل بالکل یوتامت ہائبریڈک تعلق یوتا سون کل چھج کڑس تیتہ زیادہ سپیسنگ ہز ریکوائرمنٹ آسان بیک بیاکھ چیز وچن کہ ات اکارڈنگلی ات غذا تہ پیوان زیادہ مطلب اگر تھی اخ کل دے دہ کلو دے تک تمے حساب غذا تنہ غلام حسن لون صاحب یہ سوال رٹو اس ہلو ہلو السلام علیکم وعلیکم السلام لون صاحب جناب اہن ڈاکٹر اہن اکثر ہاتس تیار سیل کتس جناب ہاکس ہاکس سو نش جناب تک مارکیٹ دوا پوا کہین تک دوا چھکان ہو چھکان مگر مارکیٹ مجھے کہین دوا اویلیبل سہ کرے ختم امیک میٹر مجھے مسئلہ شکریہ کال کرنے خطر ڈاکٹر صاحب پرسو اس کہ گوڑ گس سیل لگنی تیوت مہ کھا علاج یوت دوا پہ چھکن کہین تاز ہاک کال پگہ گھر من استعمال کران شکریہ کال کرنے خطر ڈاکٹر صاحب یہ تم سیک تعلق اتن گنیرس یا اتن یہ سبزی لجم تتن میو کل کھانا تم سک لگت یا بیاکھ چیز یوتام دوہ تعلق ون ات بیٹر ونان کہ اگر گھر صابن سرف یا کھانا ڈٹرجنٹ سہ آب من ملا تک سی جاگ کھالن پوس کھال پوس سی چھکن تم سی سی فرق گسان بنمس سائڈس مطلب یتھ چھک دیس پمچہ سی دیس یا ات سی چھکرائس یتھ یہ پریشر سان گس تو تم سم کی ونان اکثر سبزین من گھ کم سے کم دوا استعمال کیاز کی اس سبزی یہ دمے دہ یا تریمے دہ باغس من بالکل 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 یوتام مے وون کہ وون سی اتن ضرور کھانا میو کل سائڈس گنیر آس پراپر سپیسنگ آس نا تتن تم سات گمت اگر سائنٹفک لائنن من سون کاشتکار بوئے سون زمیندار بوئے ان کتن ہند خیال تھے واریا حدس تام بالکل حاضر دوستو پیش وقفہ بیج کیٹناشک اور آج کھاد بھی ارے اتنا خرچہ کہاں سے ارے خرچ کی چنتا کسے ہے میرے پاس ہے یہ کسان کریڈٹ کارڈ کارڈ ارے بینکوں دوارا جاری اس کارڈ سے کسان اس کی سیما تک کی رقم کبھی بھی بینک سے نکلوا سکتا ہے اور کھیتی باڑی کی سامگری کبھی بھی خرید سکتا ہے تو ہر کو بھیا ایک کارڈ میرے لیے بھی کسان کریڈٹ کارڈ کے لیے نزدیکی بینک سے سمپرک کریں اور پائیں ڈھیر سارے لاکھ دوستو تجارتی وقفہ پتہ بے اک لٹ تہد خیر مقدم لائیو فون ان کرشی درشن پروگرامس مز ڈاکٹر صاحب اچھا عاشق حسین صاحب پامپر پہ یہ سوال رٹو گوڑ اس ہلو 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 السلام علیکم وعلیکم السلام جناب پامپر پہ جناب عاشق حسین اہن حکم کرو جناب ٹماٹر تھوان کران اہن اتھ پنس کرہ داغ بیس ٹماٹرن تہ گھان کرہ داغ اچھا جناب شکریہ کال کرنے خطر ڈاکٹر صاحب ٹماٹرن داغ لگان یا کلس تھی دپان کرہن داغ لگان آ یوتام ٹماٹر ون داغ ات مجھے بیمار ات ضروری اس کا مطلب یم سات اس ٹماٹر کل گڈ وپدو یم تھی اس ٹرانسپلانٹ کور فرن اس دمو ات سیڈلنگ ڈپ اس دمو اس مطلب دوا آبس من بڑراو بڑراون پوتس ترا دوا اس ہکو ات میٹل ایگزل دیتھ اس میٹل ایگزل 3 گرام ایکس لیٹر آبس مز ملو پوس ترو یہ نہل کل ات مز اڈس گھنٹس تھو یا یتھے ڈپ یو دتس تو کوڑ تو ووز دیم چیز سی ٹریٹمنٹ ہیکو اس پنس بیل اس دیت یس یمو بیول اس اونمت یمن چھو اگر یمن گھر چھو بیول تھومت اس پنن بیول چھ استعمال کرن اچھا ات سی اگر بیول واون ای آسک اگر بیول واون ای آسک تہ دین یم سی ٹریٹمنٹ پڑ بی دین سپیسنگ تہ تھے پٹ یت پٹ مہر ونان چھ اگر ون نہل تیار آسک تل پز یمن ڈپ دیون اس تیل لگ نہیں داغ داغ واقع چونکہ تہد تعلق کے وی کے ست کرشی وگیان کیندر ان بڑا اخ اہم رول اس ویجٹیبل ڈیولپمنٹ ات مزہ کم کران کت پہ تھی اکس زمیندار چاہے اویرنس آس یا باقی کی ٹیکنیکل نو ہو اس دون یا خاص کر ماجن بنین ہند ات مز اہم رول گھر والن مز یوتام گھ قطع کلمی معاف فوزیہ مجید اس کالر یہ سوال رٹو ہلو
ہیلو السلام علیکم. وعلیکم السلام. سر اسہ اس میڈ مے پرسم کہ اس ریسنٹلی اس گیو شو آف اس بناو کچن گارڈن اہن حظ مگر وہ چھ اس پتہ ترانوت اس اس گمو تھوڑا خراب تھا تن ما ترانو اس اس ریڈ مر نیو چھنا تو بڑی مے اہن حظ اہن حظ اہن حظ اس ونٹ ٹو میڈ مے اس اس سوال کہ اس وائی تک واری ہے ایور گرین فلاور باقی چیز مگر تک سہ وتلان نہیں دان کن چیز وہ گیو اس سبزی ہند اس ورت بیل مگر تک سہ شکریہ شکریہ فوزیہ جی کال کرنے خاطر بڑا اصل شوق یہ گھرس مز تازہ تازہ سبزی ات برابر کہین ہرگاہ تھی ماہران مشورن پہ عمل کرو تو یہ ون تمہیں آئی سبزی وپدو ڈاکٹر صاحب کیا پہ ونکس کر ساروی کھانا میز سوائل میز تین سو معیاری تک مز تم جز یہ سن سبزی خطر سبزی نہل کلس خطر یا بیلس خطر ضروریات نو میز تک ترمس اگر گھر پوش ہند استعمال بالکل یوتھ تامت ون میز ترمت گوڈ کر زمین صحیح اصل تیار تیار کت کن کر یہ مہین آن یہ گھس فرٹائل آن ہن گھر پہ ترت یا ورمی ورمی کمپوز بم سن کھاد سو ہن ترت پراپرلی لے آؤٹ کر پنس کچن گارڈنس پوتس دون ورین یہ تھوڑا سختی پہن زمین فرٹائل سبزی ہن سنس کے وی کے ایس ست اگر ڈسٹرک سری نگرس مزان روزان ہن سنس کے وی کے ایس ست بالکل بالکل بہرحال ڈاکٹر صاحب اچھا امید کہ سن سبزی وپدا ول دوست تم ہن مستفید سپدت تہندو مشور ستین اگر تم ان پہ عمل کر سبزی پیداوار تہ بڑھ تو تہذی آمدنی من تر تو برسر ڈاکٹر صاحب تہد ونکس تشریف آوری خطر شکریہ ناظرین تہد تہ شکریہ السلام علیکم.